ہوکس پوکس پیش کرتا ہے۔ از ہیکو أسۍ آب آلودگی متعلق زانان۔ آب چھُ فطرتس ذریعہ اسہِ فراہم کردٕ ساروی کھوتہٕ قۭمتی وسائلن منٛز اکھ۔ أسۍ چھِ آب واریاہن مقصدن خاطر استعمال کران، تہٕ یہِ کرنہٕ سۭتۍ چھِ أسۍ آب واریاہ گندا بناوان۔ أسۍ چھِ آب آلودہ کران۔ نقصان دہ ماد کہِ اضافہ سۭتۍ چھُ آب گندا بناوان۔ آلودگی چھِ آب آلودگی ونان۔ یا آب کِتھ کٔنۍ چھُ آلودہ گژھان؟ ییٚلہِ أسۍ دریاو، جھیلن یا باقی آبی ذخیرن منٛز کوڑا یا گند تراوان۔ أسۍ چھِ آب آلودہ کران تہٕ ہوت آلودہ کران۔ پلو، بانہٕ چھلنہٕ تہٕ سران جانور چھِ آبہٕ ذخیرن منٛز گند تہٕ ڈٹرجنٹ بڑاوان۔ یہِ چھُ آب آلودگی ہُنٛد سبب بنان۔ کینٛہہ کارخانہ چھِ فضلہ آبی ذخیرن منٛز وسنُک اجازت دِوان۔ نزدیکی جھیل یا دریاو چھِ آب آلودہ کران۔ رہائشی علاقن ہٕنٛدۍ سمندری کُلۍ کٹۍ چھِ زہریلا کیمیکلن منٛز ہُرر۔ تہٕ آبی ذخائرن منٛز فضلہ، یُس دوبارٕ آب آلودگی ہُنٛد سبب چھُ بنان۔ زمیندٲری ہٕنٛدِ کھۄ پٮ۪ٹھٕ یِنہٕ وٲلِس آبس منٛز چھِ حشرہ کش دوا تہٕ کھاد آسان، یِم آب آلودہ چھِ کران۔ سمندرس منٛز حادثاتی تیل پھہلُن چھُ آب آلودگی ہٕنٛدیو بڑیو وجوہاتو منٛز اکھ۔ آب آلودگی ہٕنٛدۍ اثرات۔ آبس منٛز موجود زہریلا کیمیکل چھِ تمام آبی جانورن ہٕنٛزِ زندگی خٲطرٕ واریاہ نقصان دہ بنان۔ آب آلودگی کہِ وجہ سۭتۍ چھُ فوڈ چین منٛز رکاوٹ گژھان۔ آلودہ آب چھُ پرٛٮ۪تھ سطحس پٮ۪ٹھ تہٕ امہِ کہِ وجہ سۭتۍ ہیٚکہِ گَر واپس یِتھ۔ امہِ کِس نتیجس منٛز چھِ لُکھ بیکٹیریا تہٕ وائرس سۭتۍ متٲثر گژھان۔ آلودہ آب چینہٕ سۭتۍ ہیٚکہِ ٹائیفائیڈ، ہیضہ تہٕ دست ہِش بٮ۪مارِ پٲدٕ گٔژھِتھ۔ وۄنۍ سونی زِ آبہٕ آلودگی کنٹرول کرنہٕ خٲطرٕ کیٛاہ قدم پزِ اسہِ تُلُن۔ اکھ واریاہ سادٕ طریقہٕ چھُ لوٗکن آبہٕ ذخیرن منٛز کوڑا تراوُن بند کرنہٕ خٲطرٕ تعلیم دِنہٕ۔ دریاون تہٕ جھیلن منٛز سران کرن والٮ۪ن جانورن خٲطرٕ پلو چھلُن بند کرُن چھُ نقصان دہ حشرہ کش دوا استعمال کرنٕچ حوصلہ افزٲیی کران۔ تہٕ کھاد تہٕ نامیٲتی کاشتکاری گژھِ زرعی شعبن منٛز کرنہٕ یُن۔ اسہِ پزِ صاف آب برباد گژھنہٕ نِش تہِ بچُن تہٕ ہمیشہ یاد تھاوُن زِ أسۍ کرِ آب بچاوُن۔ یاد تھٲیِو زِ پنٕنۍ دند برش کرنہٕ وِزِ کٔرِو نل بند تہٕ مُنٛہ تہٕ سبزی لۄکٕٹہِ کلہٕ چھلٕنۍ۔ پرٛٮ۪تھ استعمال پتہٕ کٔرِو نل بند أکِس پیالس منٛز۔